بسم الله والصلاة والسلام على رسول الله، أما بعد. دروس اللغة العربية لغير الناطقين بها۔ تَمہِ چھِ أسۍ الجزء الاول پران۔ آز چھِ اَسہِ، یعنی یُس أسۍ راتھ وٕچھان ٲسۍ درس، الدرس العاشر، 10ہِم لیسن۔ تَمہِ چہِ چھِ آز اَسہِ ایگزرسائزز پرنہِ۔ رات کِس لیسنس منٛز آیہِ اَسہِ واریاہ رولز، واریاہ قواعد۔ تِمن ہٕنٛز پریکٹس گژھِ اَسہِ آز تمارینن اندر۔ اَمِچ یُس تمرین نمبر گۄڈٕنِچ چھِ، أجب عن الأسئلة الآتية۔ یِنہٕ والٮ۪ن سوالن چھُ دیُن جواب۔ یِم چھِ کامن سوال، یِم گژھان چھِ اگر کٲنٛسہِ سۭتۍ ملاقات اَسہِ پیٚیہِ کرُن، یِم چھِ سوال یِوان۔ گۄڈٕنیُک سوال چھُ، ما اسمك؟ تمہارا نام کیا ہے؟ اگر کٲنٛسہِ حامد آسہِ ناو، سُہ وَنہِ اسمی حامد، میرا نام حامد ہے۔ دوٚیِم سوال چھُ، من أين أنت؟ تم کہاں سے ہو؟ أسۍ وَنو، أنا من الهند، أنا من الهند۔ ترٛیٚیِم سوال، ما لغتك؟ تمہاری زبان کیا ہے؟ أسۍ وَنو جواب، لغتي الكشميرية، لغتي الكشميرية، میری زبان کشمیری ہے۔ اگر کٲنٛسہِ اردو آسہِ زبان، سُہ کیٛاہ وَنہِ؟ لغتي الأردية۔ اگر کانٛہہ انگریزی بولان آسہِ، سُہ وَنہِ لغتي الإنكليزية۔ اگر کانٛہہ عربی بولان آسہِ، سُہ وَنہِ لغتي العربية۔ شاباش۔ ژوٗرِم، أين أبوك؟ تمہارا باپ کہاں ہے؟ اتھ کیٛاہ دِمو جواب؟ هو في البيت۔ شاباش، وہ گھر میں ہے۔ پوٗنٛژِم، أين أمك؟ تمہاری ماں کہاں ہے؟ هي في البيت۔ یا ونو هي في المطبخ، وہ کچن میں ہے۔ شیٚیِم، ألك أخ؟ کیا تمہارا بھائی ہے؟ نعم، لي أخ واحد۔ ہاں، میرا ایک بھائی ہے۔ ألك أخت؟ کیا تمہاری بہن ہے؟ نعم، لي أخت واحدة۔ أخ واحد، أخت واحدة۔ شاباش۔ أعندك سيارة؟ کیا تمہارے پاس گاڑی ہے؟ اگر ونُن آسہِ اۭں، تیٚلہِ ونو نعم عندي سيارة۔ اگر ونُن آسہِ نہ، لا ما عندي سيارة، ما چھُ کرُن استعمال۔ أعندك دراجة؟ نعم عندي دراجة۔ کیا تمہارے پاس سائیکل ہے؟ نعم عندي دراجة۔ ہاں، میرے پاس سائیکل ہے۔ أأبوك تاجر؟ کیا تمہارا باپ تاجر ہے؟ نعم، هو تاجر۔ من أين محمد؟ محمد کہاں سے ہے؟ هو من الهند، وہ ہندوستان سے ہے۔ ما لغته؟ اس کی زبان کیا ہے؟ لغته الأردية، اس کی زبان اردو ہے۔ یا ونو لغته الهندية، اس کی زبان ہندی ہے۔ امہِ پتہٕ، أين أبوه؟ اس کا باپ کہاں ہے؟ سُہ اوس شاید کویت۔ أسۍ ونو أبوه في الكويت، اس کا باپ۔ امہِ پتہٕ، أين أمه؟ اس کی ماں کہاں ہے؟ أمه مع أبيها، اس کی ماں اس کے باپ کے ساتھ ہے، في الكويت، کویت میں۔ من أين حمزة؟ حمزہ کہاں ہے؟ من أين حمزة؟ حمزہ کہاں سے ہے؟ هو من اليابان، وہ جاپان سے ہے۔ ما لغته؟ اس کی زبان کیا ہے؟ لغته اليابانية، اس کی زبان جاپانی ہے۔ أين أبوه؟ أسۍ ونو هو في السوق، وہ بازار میں ہے۔ أين زينب؟ زینب کہاں ہے؟ هي في المدرسة، وہ اسکول میں ہے۔ أين زوجها؟ اس کا شوہر کہاں ہے؟ هو في المسجد۔ اتھ ہٮ۪کو نا کینٛہہ تہِ جواب لیکھِتھ، وہ مسجد میں ہے۔ أزوجها مدرس؟ کیا اس کا شوہر استاد ہے؟ أسۍ ونو لا، هو مهندس، نہیں، وہ انجینئر ہے۔ گوٚو یِمن سوالن توٚگ جواب دیُن۔ شاباش۔ دوٚیِم سوال چھُ، ضع في الفراغ فيما يلي الضمير هو تہٕ بیٚیہِ ها۔ Dash dash. الفراغ معنی کیٛاہ گوٚو؟ Dash dash. اتھ درمیان چھِ، اتھ منٛز چھِ ترٛاوٕنۍ ضمیٖر، ہُو چھُ کرُن استعمال، نتہٕ چھُ کرُن ہا استعمال۔ گوٚو، یِم کٕم ضمائر چھِ؟ ہُو تہٕ بیٚیہِ ہا۔ یِم کٕم ضمائر چھِ؟ الضمائر المتصلة، یِم اسمس سۭتۍ رٔلِتھ آسان چھِ، چھِنا؟ ہُو کٔمِس سۭتۍ چھِ لگان؟ مذکرس سۭتۍ۔ یہِ کَمیُک متصل چھِ؟ ہُوَ۔ ہُوَ چھُ اتھ منفصل، یہِ چھُ امیُک متصل۔ ہا، یہِ کَمیُک متصل چھُ؟ ہِیَ، چھُنا؟ شاباش۔ گۄڈٕنیُک چھُ، هذه البنت طالبة، یہ لڑکی طالب علم ہے۔ اسم، چھُنا مونث ہِیَ، اتھ لگہِ وۄنۍ ہا۔ اسمها زينب، اس کا نام زینب۔ دوٚیِم، محمد طبيب، محمد ڈاکٹر ہے۔ وابنه، مذکر اوس نا؟ شاباش۔ وابنه، اور اس کا بیٹا، مهندس، انجینئر ہے۔ دوٚیمِس لگہِ ہُو۔ ترٛیٚیِم، هذا الرجل تاجر كبير، یہ آدمی بڑا تاجر ہے۔ اسمه، یہِ کتھ کُن چھُ لوٹان؟ الرجل۔ ضمیٖر چھُ ہمیشہِ لوٹان کتھ کُن؟ اسمس کُن۔ شاباش۔ اسمه عبد الله، اس کا نام عبداللہ ہے۔ آمنة في الغرفة، آمنہ کمرے میں ہے۔ وأمها، اور اس کی ماں، چھُنا مونث؟ في المطبخ، اور اس کی ماں کچن میں۔ عائشة طبيبة، عائشہ ڈاکٹر ہے۔ وأختها، اور اس کی بہن، ممرضة، نرس ہے۔ شیٚیِم، خرج محمد من الفصل، محمد کلاس سے نکلا۔ وخرج معه، اور اس کے ساتھ نکلا، زميله، اس کا ساتھی۔ گوٚو آوا سمجھ؟ ہُو کتتھ گژھِ استعمال تہٕ ہا کتتھ گژھِ؟ ہُو چھُ گژھان مذکرس سۭتۍ استعمال، ہا چھُ گژھان مونثس سۭتۍ۔ شاباش۔ یہِ اوس اکھ روٗل یُس اَسہِ راتھ کوٚر۔ ترٛیٚیِم ایٚگزرسایز چھِ، هات خمسة أسئلة وأجوبة كالمثال الآتي۔ پانٛژھ سوال بیٚیہِ پانٛژھ جواب۔ سوال تہِ چھِ اَنٕنۍ، جواب تہِ چھِ اَنٕنۍ۔ كالمثال الآتي، جیسے کہِ اکھ ایٚگزامپل چھِ دِتھ، تٔمۍ چھُ سوال تہِ اوٚنمُت، جواب تہِ اوٚنمُت۔ تَمہِ علاوٕ چھِ اَسہِ مزیٖد پانٛژھ اَنٕنۍ، سوال تہِ تہٕ جواب تہِ۔ وٕچھِو سوال کیٛاہ چھُ۔ أعندك قلم؟ کیا تمہارے پاس قلم ہے؟ نعم عندي قلم۔ گوٚو لفظ چھُ اتھ منٛز عند۔ کیٛاہ چھُ؟ راتھ آیہِ نہٕ یِمن پوٗرٕ وضاحت کرنہٕ کینٛہہ۔ عند۔ عند چھُ ظرف مکان۔ یہِ چھُ ہاوان جاے۔ یہِ کیٛاہ چھُ ہاوان؟ جاے۔ عند۔ عند کیٛاہ گوٚو؟ کے پاس۔ عند کیٛاہ گوٚو؟ کے پاس۔ جیسے ایگزامپل، عند المسجد۔ تیٚلہِ کیٛاہ گژھِ تَتھ؟ یہِ چھُنا ظرف۔ اَمہِ پتہٕ کیٛاہ یی؟ مضافُن۔ توے آیہِ یَتھ۔ شاباش۔ گوٚو عند المسجد، مسجد کے پاس۔ سوال، کانٛہہ شخص ونہِ تۄہہِ، مثال، أين أنت؟ آپ کہاں ہو؟ ژےٚ چھُے تٔمِس ونُن، بہٕ ہسا چھُس مسجد نِش۔ ژٕ کیٛاہ ونکھ تیٚلہِ؟ أنا، میں، أنا عند المسجد، میں مسجد کے۔ گوٚو یہِ عند کتھ پٮ۪ٹھ گوٚو دٲخل؟ اسمس پٮ۪ٹھ۔ اتھ عند ہسا چھِ ہٮ۪کان ضمیٖر تہِ لٔگِتھ۔ اتھ سۭتۍ کیٛاہ لگہِ؟ ضمیٖر چھُنا پٔرمٕژ ہُو، ہا، بیٚیہِ چھُ پوٚرمُت اَسہِ کا، بیٚیہِ چھُ پوٚرمُت یا۔ چھِنا یِمے ژور چھِنا وٕنہِ پٔرمٕتۍ؟ یِم ہٮ۪کو اتھ سۭتۍ استعمال کٔرِتھ۔ تیٚلہِ کیٛاہ وَنو؟ عنده، اس کے پاس، یعنی اس ایک مرد کے پاس۔ عندها، اس ایک عورت کے پاس۔ عندك، تمہارے پاس۔ یہِ اوس نا عند، یُتھُے یا یی، یہِ کیٛاہ چھُ پانَس برونٛٹھ منٛگان؟ زیر۔ یہِ روٗل چھا یاد؟ شاباش، یَتھ دِمو زیر۔ تیٚلہِ کیٛاہ وَنو؟ عندي، عندي گوٚو میرے پاس۔ سمجھ آوا؟ گوٚو عنده، عندها، عندك، عندي۔ ترجمہٕ چھُ کلیئر۔ اگر اَسہِ یِم ژور اصل پٲٹھۍ ترجمہٕ اُہُنٛد یاد چھُ، پتہٕ یُس تہِ اتھ لفظ لگہِ، اتھ گژھِ اَمی حساب ترجمہٕ۔ گوٚو عنده، عندها، عندك، عندي۔ عندي کیٛاہ گوٚو؟ میرے پاس۔ عند المسجد، مسجد۔ گوٚو یہِ چھُ تھاوُن وۄنۍ یاد اَسہِ۔ چھا ٹھیٖک؟ کُس؟ یِم ژور، یِم چھِ گژھان کَتھ سۭتۍ استعمال؟ اسمس سۭتۍ۔ یِتھَے پٲٹھۍ حرفس سۭتۍ تہِ گژھان یِم استعمال، بیٚیہِ ظرفس سۭتۍ تہِ گژھان یِم استعمال۔ فی الحال گٔے یِم وٕنکیٚنس استعمال ظرفس۔ ظرفِ مکان اوس عند، تٔتھۍ سۭتۍ۔ وۄنۍ چھُ سوال أکیٛاہ، یہِ گژھِ وۄنۍ کلیئر، ہاں؟ سوال چھُ، أعندك قلم؟ کیا تمہارے پاس قلم ہے؟ نعم، ہاں، عندي قلم، ہاں، میرے پاس۔ روٗدا یاد؟ شاباش۔ وَنان یِتھی چھِ بہٕ وَنان وۄنۍ پانٛژھ سوال تہِ تہٕ پانٛژھ جواب تہِ۔ قلم اوس نا؟ ؤنِو کِتابہِ مُتعلِق کیٛاہ سوال بَنہِ؟ کیٛاہ وَنو أسۍ شخصس؟ أعندك كتاب؟ سُہ کیٛاہ دِ جواب؟ نعم، عندي كتاب۔ یہِ چھِ ہیٚچھناوان کِتھ پٲٹھۍ چھِ عربی کَرُن۔ مقصد کیٛاہ چھُ اَمیُک؟ چھُنا، اَتھ چھُنا ناوٕے لغير الناطقين بها۔ یہِ چھُ تِمن ہٕنٛدِ خٲطرٕ یِم نہٕ یہِ بوٗلِتھ ہٮ۪کان چھِ۔ گوٚو تیٚلہِ چھُنا اَتھ منٛز ہیٚچھُن بولُن۔ یِہوٚے چھِ أسۍ بولُن ہیٚچھان۔ گوٚو یہِ چھُ کَرُن بار بار پریکٹس۔ ییٚلہِ یہِ پَران چھِ، یہِ چھُ اَنُن زبٲنۍ پٮ۪ٹھ۔ پانٛژھ کیٛازِ ووٚن أمۍ بناوٕنۍ؟ نَتہٕ کیٛاہ اوس أمِس کَرُن؟ أمۍ چھُ بنوومُت اکھ، پانٛژھ ہسا بنٲیزیو پانے۔ کیٛازِ؟ تاکہِ أسۍ ہٮ۪کو، ییٚلہِ أسۍ اکھ سینٹنس وَنو، پتہٕ وَنو دوٚیِم، پتہٕ وَنو پانٛژھ، اَمیُک معنی گوٚو أسۍ ہٮ۪کو یہِ پتہٕ بوٗلِتھ۔ گوٚو بولُن چھُنا مقصد؟ شاباش۔ پٔکِو۔ گوٚو کِتابہِ ہُنٛد مۄکلیو۔ پٔکِو سا اَمہِ پتہٕ۔ شاباش، گٲڑۍ، گاڑی، ہاں، تتھ کیٛاہ وَنان؟ سيارة۔ ؤنۍ تو۔ أعندك سيارة؟ کیا تمہارے پاس گاڑی ہے؟ جواب، نعم، عندي سيارة۔ کلیئر؟ گٔر، گرِ کیٛاہ وَنان؟ ساعة۔ شاباش۔ أعندك ساعة؟ نعم، عندي ساعة۔ ہاں، میرے پاس گھڑی ہے۔ اَمہِ پتہٕ چھِ موبایل، موبایلس کیٛاہ وَنان؟ شاباش، جوال۔ کیٛاہ چھِ وَنان؟ جوال۔ ؤنۍ تو، کیا تمہارے پاس موبائل فون ہے؟ أعندك جوال؟ نعم، عندي جوال۔ میرے پاس موبائل۔ شاباش۔ اَمہِ پتہٕ بیٛاکھ، دراجة کیٛاہ گوٚو؟ سایکل۔ أعندك دراجة؟ نعم، عندي دراجة۔ گوٚو یہِ کلیئر؟ گوٚو اَسہِ ہیوٚچھ وۄنۍ لفظ عند۔ ہاں، شاباش۔ ژوٗرِم، یہِ اوس، اگر سوال کرِ ہے کانٛہہ، کیٛاہ ژےٚ نِش چھا ہُہ چیٖز؟ تتھ کیٛاہ اوس جواب یِوان؟ ہاں، میرے پاس ہے۔ وۄنۍ چھُ بیٚیہِ، هات خمسة أسئلة وأجوبة كالمثال الآتي۔ وۄنۍ چھِ بیٚیہِ بناوٕنۍ۔ سوال چھِ بیٚیہِ یی، أعندك قلم؟ مگر وٕنکیٚنس چھُ جواب نہ، مےٚ نِش چھَنہٕ کِہیٖنۍ۔ نیگیٹِوس منٛز۔ اوٚتانۍ ٲسۍ نہٕ أسۍ پازِٹِو دِوان جواب۔ وۄنۍ چھُ ہیٚچھُن، کُنہِ ساتہٕ زن آسہِ نہٕ کِہیٖنۍ، پتھ تگہِ نہٕ اَسہِ وَننُے۔ دپان، تیٚلہِ کیٛاہ عربی چھُ تۄہہِ ہیوٚچھمُت، ہاں؟ گوٚو لہذا سوال آو، أعندك قلم؟ کیا تمہارے پاس؟ اوٚتانۍ اوس، أسۍ کیٛاہ جواب دِوان؟ نعم، عندي قلم۔ وۄنۍ چھُنہٕ اَسہِ قلم، تیٚلہِ کِتھ پٲٹھۍ آسہِ عربی پٲٹھۍ وَنُن، نہ، مےٚ چھُنہٕ قلم کِہیٖنۍ؟ جواب وَنان، لا۔ گۄڈٕ کیٛاہ یی؟ لا۔ پتہٕ چھِ ما، ما گوٚو بیٚیہِ نہیں، دۄیہِ لٹہِ۔ گوٚو اگر سوال یی، أعندك قلم؟ جواب کیٛاہ یی تتھ؟ لا، ما عندي قلم۔ یہِ چھُ سینٹنس، چھا؟ اتھ کٔژِ لٹہِ آو؟ اتھ کٔژِ لٹہِ آو نہیں؟ کتتھ کتتھ؟ شاباش۔ اکھ آو لا، بیٚیہِ آو ما۔ سمجھ آوا؟ وۄنۍ زن ونو یہِ انگریزی پٲٹھۍ، دۄیہِ لٹہِ کیازِ آو؟ یہِ چھُ کُنہِ تہِ زبانہِ منٛز یِوان دۄیہِ لٹہِ۔ تَلہٕ سا انگریزی پٲٹھۍ ؤنِو۔ No, I do not have a pen. انگریزی پٲٹھۍ ونوا یی؟ شاباش۔ اتہِ تہِ آو نہیں کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ اکھ آو یہِ کیٛاہ؟ آوا؟ بیٚیہِ کتہِ آو؟ Not. یہِ چھُ کُنہِ تہِ زبانہِ منٛز یِوان۔ نہیں، میرے پاس قلم نہیں ہے۔ کٔژِ لٹہِ آو؟ کٲشِر پٲٹھۍ کیٛاہ وَنو؟ نہ، مےٚ چھَنہٕ قلم، چھَنہٕ۔ آو نا دۄیہِ لٹہِ؟ گوٚو، یہِ چھَنہٕ صرف عربیَس یوت منٛز لا تہٕ ما، یہِ کیٛاہ دۄیہِ لٹہِ اَنان لا تہٕ نہیں؟ گوٚو، بہٕ ہٮ۪کہٕ نا ؤنِتھ don't, پتہٕ دٔپِو تُہۍ not کوٚت گوٚو؟ توے چھُ مےٚ not تھوٚمُت الگ لیکھِتھ، تاکہِ یہِ گژھِ سیوٚد یُن فِکرِ، نہ، not تہِ چھُ اَکہِ لٹہِ آمُت تہٕ نو تہِ چھُ آمُت۔ No, I do not have a pen. سمجھ آوا؟ شاباش۔ وۄنۍ کیٛاہ چھِ؟ لا آو نا اکہِ پھِرِ؟ بیٛاکھ کُس آوُس؟ یہِ کُس ما چھُ؟ راتھ کیٛاہ ووٚن اَسہِ اَتھ؟ ما النافیہ۔ سُہ ما یُس کَمہِ خٲطرٕ استعمال گژھان چھُ؟ نیگیٹو۔ اَتھ چھِ وَنان نیگیٹو لا۔ سوری، لا چھُنہٕ کِہیٖنۍ، یہِ چھُ ما، ہاں؟ ما نیگیٹو۔ بیٛاکھ یُس اَسہِ ما الاستفہام اوس نا پوٚرمُت، تَتھ چھِ وَنان انٹراگیٹو ما۔ تھوٚوا یاد؟ انٹراگیٹو، سوال کرنہٕ خٲطرٕ ما گژھان استعمال۔ ما ھذا۔ شاباش۔ ییٚتٮ۪تھ یُس چھُ، لا ما عندی قلم، یہِ کُس ہیوٗ چھُ؟ یہِ چھُ نیگیٹو ما۔ گوٚو، ما چھُ گژھان استعمال انٹراگیٹ خٲطرٕ، سوال کرنہٕ خٲطرٕ تہِ، ما چھُ گژھان استعمال نیگیشن خٲطرٕ تہِ، انکار کرنہٕ خٲطرٕ تہِ۔ یہِ چھُ سُے۔ سمجھ آوا؟ شاباش۔ مےٚ ووٚن تۄہہِ راتھ کِتھ پٲٹھۍ پرزناوو، چھا نیگیٹو لا، نیگیٹو ما کِنہٕ انٹراگیٹو ما؟ اگر اتھ ما پتہٕ نوٹ آف انٹراگیشن اوس، تیٚلہِ کُس چھُ یہِ؟ ما الاستفہامیہ۔ سمجھ آوا؟ تہٕ اگر نہٕ چھِ کِہیٖنۍ، تیٚلہِ مانو فی الحال یہِ ہسا چھِ کیٛاہ؟ نافیہ۔ بیٚیہِ اگر اَمہِ برونٛٹھ لا آسہِ، تیٚلہِ یہِ ترِ پانے فِکرِ۔ شاباش۔ گوٚو، یِمے روٗل پٔرۍ نا اَسہِ راتھ، یِم چھِ اَسہِ وۄنۍ بیٚیہِ اَکہِ لَٹہِ پَران۔ گوٚو، راتھ زَن آسہِ سَمجھنَس منٛز تھوڑا گۄبیُر گوٚمُت، آز چھِ أسۍ بیٚیہِ اَکہِ لَٹہِ پَران، آز گژھِ یہِ کلیئر۔ تِکیٛازِ ایٚگزرسایز چھِنہ اَمی خٲطرٕ آسان۔ سبقَس منٛز چھِ أسۍ اَکہِ لَٹہِ پَران، ایٚگزرسایزِ منٛز چھِ پَتہٕ بیٚیہِ اَکہِ لَٹہِ پَران، تاکہِ یہِ چھِ گژھان کلیئر۔ شاباش۔ راتھ آسہِ نا یہِ نٮ۪صفہٕ ہضم گوٚمُت، آز گژھِ یہِ پوٗرٕ ہضم، ڈایجسٹ۔ شاباش۔ گوٚو سوال اوس، أعندک قلم، کیا تمہارے پاس؟ وٕچھ، ہیٚچھُن نیگیٹِوس منٛز جواب دیُن۔ جواب کیٛاہ چھُ؟ لا ما عندی قلم، نہیں میرے پاس قلم نہیں۔ یُس یہِ لا پتہٕ چھُنہ کاما آمُت ترٛاونہٕ، یہِ چھُ انگریزیس منٛز تہِ۔ نو اگر لیکھُن آسہِ، کاما چھُ یِوان ترٛاونہٕ۔ یس اگر لیکھُن آسہِ، کاما چھُ یِوان ترٛاونہٕ۔ اَمیُک مقصد چھُ آسان، پتہٕ چھُ رُکُن۔ یہِ چھُ یِوان اَمہِ موٗجوٗب ترٛاونہٕ تاکہِ ییٚلہِ یہِ پَرو نا، پَرنَس منٛز چھُ آسان اَتھ تھکھ دیُن۔ اگر وَنو نا یِتھ پٲٹھۍ، لا ما عندی قلم، یہِ گژھِ غلط۔ سمجھ آوا؟ اگر کیٛاہ وَنو، لا ما عندی، یِتھ پٲٹھۍ گژھِ غلط۔ یہِ کِتھ پٲٹھۍ پَرُن؟ لا، پَتہٕ چھُ رُکُن، پَتہٕ چھُ وَنُن ما عندی۔ یِتھ پٲٹھۍ اردو پٲٹھۍ أسۍ وَنان چھِ، اردو پٲٹھۍ چھِ وَنان، نہیں میرے پاس قلم نہیں۔ سمجھ آوا؟ گوٚو یِتھَے پٲٹھۍ تھاوُن یاد۔ گوٚو کاما چھُ اَمی موٗجوٗب تاکہِ ییٚلہِ پَرَن وول پَرِ، اَتَتھ چھِ ہنا رُکُن، ہنا معموٗلی، زیادٕ نہٕ کینٛہہ۔ گوٚو یہِ اوس قلمس مُتعلق۔ بہٕ وَنہٕ وۄنۍ پانٛژھ سوال۔ ساعة۔ أعندک ساعة؟ کیا تمہارے پاس گھڑی ہے؟ لا ما عندی ساعة۔ دراجة۔ أعندک دراجة؟ لا ما عندی دراجة۔ شاباش۔ سيارة۔ أعندک سيارة؟ لا ما عندي سيارة۔ کتاب۔ أعندک کتاب؟ لا ما عندی کتاب۔ کوتاہ سہل چھُ وۄنۍ۔ شاباش۔ گوٚو، یتھ منٛز ہیوٚچھ اَسہِ یوٗز آف عند۔ ٹھیٖک چھا؟ استعمال کُس کرُن؟ عند۔ توٚرا فِکرِ؟ شاباش۔ اَمہِ پتہٕ چھِ اصل ایٚگزرسایز ونان تأمل ما یلی۔ تأمل معنی گوٚو غور و فکر کرُن۔ تأمل معنی کیٛاہ گوٚو؟ وُنہِ چھِنہٕ اَسہِ، یہِ چھُ فعل امر، ہاں، بہرحال۔ کٔرۍتو غور و فکر۔ مکان چھِ بنٲوِتھ، بیتُن چھِ بنٲوِتھ، چھِنا؟ پٮ۪ٹھ چھِ لیکھِتھ اَتھ بیتُن۔ کیٛاہ چھِ لیکھِتھ؟ وٕچھ، اَتھ سۭتۍ أکہِ نۄم ژور ضمائر آمٕتۍ استعمال۔ گوٚو بیتُن کیٛاہ چھُ؟ ناوُن۔ اسم چھِنا؟ یِم کیٛاہ چھِ؟ ضمیر۔ راتھ کیٛاہ پوٚر اَسہِ rule? When the pronoun joins a noun, we get مضاف and مضاف الیہ۔ سُہ روٗل چھا یاد؟ گوٚو ییٚلہِ تہِ یہِ ضمیر اسمس سۭتۍ رلہِ، کانٛہہ تہِ ضمیر یِمو منٛز، اَسہِ کیٛاہ چھُ بنان قٲیدٕ؟ سُہ کتھ فارمس منٛز چھُ یِوان برونٛٹھ کُن؟ سُہ چھُ آسان مضاف، مضاف الیہ۔ یُس سُہ اسم آسہِ، سُہ آسہِ مضاف، اور یُس یہِ ضمیر چھُ، یہِ چھُ آسان مضاف الیہ۔ سُے چھُ rule, when the pronoun joins a noun, we get مضاف and مضاف الیہ۔ چھا سہل روٗل؟ شاباش۔ گوٚو تیٚلہِ کیٛاہ چھُ یہِ؟ مضاف، مضاف الیہ، ہاں؟ بیتی میرا گھر۔ بیت لفظ چھُ اتھ منٛز مضاف، یُس یہِ یائے متکلم چھُ، یہِ چھُ مضاف الیہ۔ شاباش۔ بیتی میرا گھر، بیتک تمہارا گھر، بیتہ اس ایک مرد کا گھر، بیتہا۔ انگریزی پٲٹھۍ چھُ یہِ زیادٕ سہل۔ تُہۍ وٕچھِو، بیتی my house, بیتک your house, بیتہ his house, بیتہا ہر ہاؤس۔ اتہِ چھِ ژور الگ الگ اکھ۔ چھِنا؟ شاباش۔ ہُم کرنٲوِکھ ژھۄپہٕ۔ گوٚو، یہِ توٚگ اَسہِ وَنُن، بيتي، بيتك، بيته، بيتها۔ چھُنہ؟ أسۍ یِمو یِتھ پٲٹھۍ، تِکیٛازِ گۄڈٕ چھُ یِوان یہِ قلمس۔ قلمه، قلمها، قلمك، قلمي۔ کتاب، كتابه، كتابها، كتابك، كتابي۔ ساعة لفظ، گھڑی۔ ساعته، ساعتها، ساعتك، ساعتي۔ دراجة، دراجته، دراجتها، دراجتك، دراجتي۔ کۭژاہ ایٚگزرسایز چھُ گژھان؟ یہِ چھُ یِوان زبٲنۍ پٲٹھۍ۔ مۄکلیوا یہِ ایٚگزرسایز تہِ؟ گٔیا اَسہِ یَتھ منٛز کلیئر؟ شاباش۔ پوٗنٛژِم، یِہوٚے ایٚگزرسایز چھِ بیٚیہِ واپس۔ وٕچھِو کۭتیاہ لٹہِ چھِ أمۍ أنمٕژ۔ ییٚلہِ نہٕ ییٚمہِ کِتابہِ پٮ۪ٹھ تہِ اکھ شخص عربی ہیٚچھِ، سُہ ہیٚچھِ نہٕ تیٚلہِ کُنے پٮ۪ٹھ۔ ییٖژ چھِ یہِ کِتاب کیٛاہ؟ سہل، آسان۔ پوٗنٛژِم۔ وَنان، أضف الأسماء الآتية إلى المتكلم والمخاطب والغائب والغائبة كما هو موضح في المثال۔ وَنان، یِمن سارنٕے، یِمن اسمن دِنہٕ آمٕتۍ چھِنہ، یِمن دِیِو تُہۍ اضافت متکلمس کُن۔ متکلم کُس چھُ اتھ منٛز؟ یا۔ شاباش۔ والمخاطب، ك، ییٚمِس سۭتۍ کتھ کران چھِ برونٛٹھ کنہِ، ك۔ بیٚیہِ الغائب، هو، الغائبة، مونث، ہا۔ ٹھیٖک چھا؟ شاباش۔ امہِ پتہٕ، اچھا، وۄنۍ دیٖتو وۄنۍ، جیسے امہِ پتہٕ قلم، قلم لفظ چھُنہ؟ شاباش۔ أمۍ کیٛاہ چھُ بنومُت؟ هذا قلمي، هذا قلمك، هذا قلمه، هذا قلمها۔ اتھ چھُ کرُن استعمال، ہاں؟ هذا قلمي، یہ میرا قلم ہے۔ هذا قلمك، یہ تمہارا قلم ہے۔ هذا قلمه، یہ اس مرد کا قلم ہے۔ هذا قلمها، یہ اس عورت کا۔ ترجمہٕ چھُنہٕ وۄنۍ سارنٕے کرُن، مگر عربی پٲٹھۍ چھُ بناوُن۔ كتاب، هذا كتابي، هذا كتابك، هذا كتابه، هذا كتابها۔ سرير، هذا سريري، هذا سريرك، هذا سريره، هذا سريرها۔ اسم، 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 هذا اسمي، هذا اسمك، هذا اسمه، هذا اسمها۔ منديل، هذا منديلي، هذا منديلك، هذا منديله، هذا منديلها۔ ابن، بیٹا۔ هذا ابني، هذا ابنك، هذا ابنه، هذا ابنها۔ اصلی چھِ هذا ابني، ہمزۃ الوصل گِرِ نا؟ شاباش، پٔکِو۔ وۄنۍ چھِنہ سيارة، یہِ چھِنہ مونث، اتھ ما لگہِ هذا، اتھ لگہِ هذه۔ ٹھیٖک چھُ۔ هذه سيارتي، هذه سيارتك، هذه سيارته، هذه سيارة۔ امہِ پتہٕ چھُ مفتاح۔ شاباش۔ امہِ پتہٕ چھُ لاسٹس يد۔ سُہ چھا مذکر کِنہٕ مونث؟ جور جور۔ مونث، باڈی پارٹس ان پیئرس۔ شاباش۔ هذه يدي، یہ میرا ہاتھ ہے۔ هذه يدك، هذه يده، هذه يدها۔ کلیئر؟ یہِ ایٚگزرسایز تہِ گٔیا کلیئر؟ شیٚیِم، اقرأ، پٔرِو۔ لفظ لي، یُس مےٚ راتھ تہِ ہوو، لام چھُ حرفِ جر۔ تھٲیِو سا نظر۔ تھٲیِو سا نظر۔ یتھ سبقس منٛز چھِ اسہِ اصلی ییٚکہِ نُم ژور مرکز۔ ہاں؟ ضمائر متصلہ چھِنہ؟ هو، ها، ك تہٕ يا۔ یِمن سۭتۍ کیٛاہ چھُ گژھان؟ یِمن سۭتۍ کیٛاہ ہیٚکہِ رٔلِتھ؟ یِم چھِنہ ضمائر۔ ضمائر متصلہ۔ چھا ٹھیٖک؟ یِمن سۭتۍ کیٛاہ ہیٚکہِ رٔلِتھ؟ اسم۔ یِمن سۭتۍ ہیٚکہِ ظرف تہِ رٔلِتھ۔ یِمن سۭتۍ ہیٚکہِ حرفِ جر تہِ رٔلِتھ۔ تھووا یاد؟ اسمٕچ مثال، قلمه، قلمها، قلمك، قلمي۔ گوٚو یہِ چھا اسم اتھ سۭتۍ رلیومُت؟ اتھ سۭتۍ ہیٚکہِ ظرف تہِ رٔلِتھ۔ ظرف کیٛاہ پوٚر اسہِ؟ عند۔ پوٚر نا عند؟ اتھ کیٛاہ ونو؟ عنده۔ رلیاوا؟ عندها، عندك، عندي۔ اتھ سۭتۍ رلہِ حرفُ جر تہِ۔ اتھ سۭتۍ رلہِ حرفُ جر تہِ۔ ٹھیٖک چھا؟ مثال، اسہِ چھُنہ فی پوٚرمُت، فی چھُ زیادٕ سہل، سُے رلاوُن۔ فی، ییٚکیٛاہ یُس یہِ ہا چھُنہ، یُس یہِ ہا چھُنہ، اتھ چھِ واریاہ پروننسیشن۔ اکھ چھُ اتھ ہو، بیاکھ چھُ اتھ ہُہ، بیاکھ چھُ اتھ ہی، بیاکھ چھُ اتھ ہی۔ یہِ چھُ ڈِپینڈ کران، کُنہِ ساتہٕ یی پرنہٕ ہُہ ژھوٚٹ، کُنہِ ساتہٕ یی پرنہٕ زیوٗٹھ ہو، کُنہِ ساتہٕ یی ژھوٚٹ پرنہٕ ہی، کُنہِ ساتہٕ یی ہی۔ بہٕ ہاوو کِتھ پٲٹھۍ۔ منه، من، فيه۔ کٔژ گٔے؟ زٕ۔ له، زیوٗٹھ۔ سمجھ آوا؟ کلیئر؟ شاباش۔ قلمه۔ تھوو یاد، تۄہہِ کیٛاہ پوٚر اَسہِ؟ اَکہِ پھِرِ آو یہِ پرنہٕ ہُہ، بیٚکہِ پھِرِ آو پرنہٕ ہی، بیٚکہِ پھِرِ آو پرنہٕ ہو، بیٚکہِ پھِرِ آو پرنہٕ ہو۔ اچھا، یَتَتھ تہِ چھُ ہو، یَتَتھ تہِ چھُ ہو۔ لوٚت کٔرِو۔ یِتھ پٲٹھۍ۔ تھوو یاد؟ وٕچھِو، اَکہِ پھِرِ کیٛاہ پرنہٕ؟ ہُہ، ہی، ہو، ہی۔ سمجھ آوا؟ وٕچھِو کر۔ تھٲیِو سا نظر۔ ییٚلہِ اَمہِ ہے برونٛٹھ آسہِ نا کانٛہہ تہِ حرف ساکن، تَمہِ ساتہٕ یی پرنہٕ ہُہ۔ ییٚلہِ اَمہِ برونٛٹھ کیٛاہ آسہِ؟ کانٛہہ تہِ حرف ساکن، ییٚکیٛاہ یہِ نوٗن چھُنا ساکن، یہِ یی پرنہٕ تَمہِ ساتہٕ ہُہ۔ اگر اَمہِ برونٛٹھ یا ساکن آسہِ، یا ساکن کٔڑۍزیو الگ، یا ساکنہٕ وِزِ یی پرنہٕ ہی۔ اگر یا ساکن اَمہِ برونٛٹھ آسہِ، تیٚلہِ کیٛاہ یی پرنہٕ؟ اگر یا ورٲے بدلہٕ کانٛہہ حرف آسہِ نا ساکن، تیٚلہِ یی پرنہٕ ہُہ۔ کلیئر؟ شاباش۔ اگر اَمہِ برونٛٹھ زبر آسہِ، تیٚلہِ یی پرنہٕ ہو۔ اگر اَمہِ برونٛٹھ کیٛاہ آسہِ؟ زبر، تیٚلہِ یی پرنہٕ۔ اگر اَمہِ برونٛٹھ زیر آسہِ، تیٚلہِ یی پرنہٕ ہی۔ اگر اَمہِ برونٛٹھ پیش تہِ آسہِ، تیٚلہِ تہِ یی پرنہٕ ہو۔ جیسے قلمه۔ یہِ روزِ یاد؟ ہاں؟ وٕچھِو، اگر اَمہِ برونٛٹھ زبر یا پیش آسہِ، تیٚلہِ چھُ یہِ پرنہٕ یِوان ہو۔ ہو، ہو۔ زبر یا پیش، تیٚلہِ یی ہو پرنہٕ۔ اگر اَمہِ برونٛٹھ زیر آسہِ، تیٚلہِ یی پرنہٕ ہی۔ مۄکلے یِم زٕ۔ اگر اَمہِ برونٛٹھ یا ساکن آسہِ، تیٚلہِ یی پرنہٕ ہی۔ اگر یا ساکن ورٲے بدلہٕ کانٛہہ ساکن آسہِ، تیٚلہِ یی پرنہٕ ہُہ۔ بس، یُتُے گژھِ اَتھ۔ مۄکلیوا؟ شاباش۔ یہِ کیٛاہ یَتَتھ؟ وۄنۍ کیٛاہ یی تیٚلہِ یَتَس پرنہٕ؟ ییٚلہِ اَمہِ برونٛٹھ یا ساکن آسہِ، تیٚلہِ کیٛاہ یی پرنہٕ؟ ہی۔ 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 گوٚو حرفُ جر تہِ گوٚوا اَتھ پٮ۪ٹھ دٲخل؟ لام چھُ حرفُ جر، لام زیٖر لِ۔ یہِ تہِ کرو یِمن پٮ۪ٹھ دٲخل۔ مےٚ ووٚن تۄہہِ راتھ، مگر یُتھُے یہِ حرفِ جرس پٮ۪ٹھ یِوان چھِ، اَتھ چھِ لام زیٖر لِ بجایہِ أسۍ پران لام زبر ل۔ تھووا یاد؟ اگر حامد کے لیے آسہِ وَنُن، تیٚلہِ کیٛاہ وَنو؟ لحامد، پننہِ روٗل مُطٲبِق۔ زیٖر، ہاں؟ مگر یہِ رَلہِ نا حامدس سۭتۍ، اسمس سۭتۍ۔ مگر اگر یہِ ضمیٖرن سۭتۍ رلاوو أسۍ، تیٚلہِ چھِ یہِ لام زیٖر لِ بجایہِ بنان لام زبر ل۔ پتہٕ رلاووس یہِ سۭتۍ۔ اے کیٛاہ وٕنی؟ اگر اَمہِ برونٛٹھ زبر آسہِ، تیٚلہِ کیٛاہ یی پرنہٕ؟ ہو، زیوٗٹھ۔ گوٚو لہ، اس کے لیے۔ لها، اس عورت کے لیے، لك، تمہارے لیے، لی، میرے لیے، حرف جر۔ ٹھیٖک چھا؟ تَلہٕ حظ پٔرِو۔ لی، لك، له، لها۔ یہِ چھا تۄہہِ لیکھِتھ؟ شاباش۔ لی، میرے لیے، لك، تمہارے لیے، له، اس کے لیے، لها، اس عورت کے لیے۔ وٕچھ ایٚگزس بۄنہٕ کَنہِ۔ لی أخت واحدة، میری ایک بہن ہے۔ ألك أخ، کیا تمہارا بھائی ہے؟ لا، ما لی أخ، نہیں میرا بھائی۔ أختي، میری بہن، لها، اس کا، طفل صغير، ایک چھوٹا بچہ ہے۔ ژوٗرِم، زميلي، میرا ساتھی، له، اس کا، أخ وأخت، اس کا ایک بھائی ہے اور اس کی ایک بہن ہے۔ یہِ تھوو اَسہِ یاد۔ یہِ چھِ وۄنۍ اہم کتھ تھاوٕنۍ اَسہِ یاد، یُس أمۍ روٗل اَمہِ پتہٕ ہیٚچھنومُت چھُ۔ تھٲیِو سا نظر، انسان چھُ اضافت کران کُنہِ چیٖزس پانس کُن، مےٚ نِش ہسا چھُ یہِ چیٖز، چھُنہ؟ یہِ چھُ ونان، یہِ ہسا انفارمیشن دِوان، میرے پاس یہ چیز ہے۔ بیٛاکھ گوٚو، بیٚیہِ چھُ یہِ کُنہِ ساتہٕ ونان رشتہٕ دارن ہُنٛد، مےٚ ہسا چھُ بوے، مےٚ ہسا چھِ بیٚنہِ، چھُنہ؟ چھا کِنہٕ نہ؟ یِم چھِ زٕ، اکھ گٔے چیٖز، تھنگس، بیٚیہِ گٔے ریلیٹیوز، یِم چھِ الگ الگ گژھان۔ اگر چیٖز ونٕنۍ آسن، تھنگس ونٕنۍ آسن، تمہِ خٲطرٕ چھِ أسۍ کران لفظ استعمال عند۔ عند کیٛاہ گوٚو؟ میرے پاس۔ اگر وۄنۍ ریلیٹیون متعلق آسہِ، تیٚلہِ چھِ ونان أسۍ لی، لی، میرا، سُہ تہِ گوٚو تی۔ عندي، میرے پاس، لی، میرے پاس۔ مگر عند کتھ سۭتۍ چھِ لگان؟ چیٖزن سۭتۍ۔ لی کتھ سۭتۍ چھِ لگان؟ رشتن سۭتۍ۔ جیسے قلم، یہِ چھا رشتہٕ دار مےٚ؟ یہِ کیٛاہ چھِ؟ چیٖز۔ قلم کیٛاہ چھِ؟ شاباش۔ أسۍ ونو، میرے پاس قلم ہے، میرے پاس، تیٚلہِ کیٛاہ یی اَتھ سۭتۍ؟ عندي، عندي قلم۔ یہِ چھُ اہم کتھ تھاوٕنۍ یاد۔ وۄنۍ اگر ونُن آسہِ رشتہٕ دار، بوے، أخ، تیٚلہِ ونوا عندي أخ، میرے پاس ایک بھائی ہے، سُہ گژھِ غلط۔ تمہِ خٲطرٕ لگہِ، ریلیٹیون خٲطرٕ چھِ أسۍ ونان لی، لی أخ، میرا ایک۔ یہِ تورا فکرِ؟ گوٚو، یُس یہِ عند چھُنہ، یہِ کتھ سۭتۍ چھِ لگان؟ تھنگس۔ چھا ٹھیٖک؟ یہِ کتھ سۭتۍ چھِ لگان؟ لام زیر لی۔ ریلیٹیوز، رشتہٕ دارن سۭتۍ۔ تھووا یاد؟ یی چھِ یہِ ونان۔ دپان، نقول، ہم کہتے ہیں، عندي كتاب، میرے پاس کتاب ہے۔ ونقول لي أخ، بیٚیہِ چھِ أسۍ ونان لی أخ، میرا ایک بھائی ہے۔ گٔیا زٕ۔ لا نقول، أسۍ چھِنہٕ یِتھ پٲٹھۍ ونان کینٛہہ، عندي أخ۔ اگر یہِ چھُنہ أخ، اَتھ سۭتۍ زَن وَنو عندي أخ، یہِ گژھِ تیٚلہِ غلط۔ یِتھ پٲٹھۍ چھُنہٕ وَنُن۔ وۄنۍ زَن وَنو لی قلم، تِتھ پٲٹھۍ تہِ چھُنہٕ وَنُن۔ گوٚو یہِ لی چھُ لگاوُن کَتھ سۭتۍ؟ ریلیٹِوَن سۭتۍ، رِشتہٕ دارَن سۭتۍ۔ سمجھ آوا؟ تہٕ عند کَتھ سۭتۍ چھُ لگاوُن؟ چیٖزَن سۭتۍ۔ یہِ روزِ روٗل ہمیشہِ خٲطرٕ یاد۔ ہاں؟ گوٚو عندي قلم، عندي كتاب، عندي ساعة، عندي سيارة، عندي دراجة۔ کۭتیاہ چیٖز ہٮ۪کن ٲسِتھ؟ واریاہ۔ مگر وۄنۍ اگر ریلیٹِوَن آسہِ وَنُن، أسۍ وَنو لی أخ، لی أخت۔ سمجھ آوا؟ شاباش۔ امہِ پتہٕ چھِ بیٛاکھ سٔتِم ایٚگزرسایز، اتھ منٛز چھِ ہیٚچھناوان یہِ مع۔ یہِ چھُ اَسہِ یاد، ہاں؟ سٔتِم ایٚگزرسایز یُس چھُ، اتھ منٛز کیٛاہ چھِ ہیٚچھناوان یہِ؟ یوٗز آف مع۔ مع۔ تھووا یاد؟ نہ۔ جانورن سۭتۍ لگہِ عندي۔ مثال، جیسے کٲنٛسہِ زن آسہِ گاو، سُہ ونہِ عندي بقرة۔ عندي بقرة۔ تھاوُن چھُ ای یاد۔ لی ہٮ۪کو ؤنِتھ پتہٕ۔ لی چھِنہ لی، لی چھِ ہٮ۪کان واریاہ، قرآنس منٛز اگر تُہۍ وٕچھِو نا، یہِ چھُ گوٚمُت غیر ذوی العقولن سۭتۍ تہِ استعمال۔ کُس؟ لی، سُہ چھُ ہٮ۪کو۔ البتہ یُس یہِ ریلیٹِوَن سۭتۍ ہٮ۪کو نہٕ تُہۍ عندی ؤنِتھ کینٛہہ، سُہ گژھِ غلط۔ سمجھ آوا؟ لی ہیٚکہِ چیٖزن سۭتۍ تہِ لٔگِتھ۔ کُنہِ ساتہٕ ہٮ۪کو ؤنِتھ لی قلم۔ سمجھ آوا؟ یِتھ پٲٹھۍ ہیٚکہِ چٔلِتھ۔ مگر یُس یہِ عند چھےٚ نا، یہِ ہیٚکہِ نہٕ لٔگِتھ ریلیٹِوَن سۭتۍ۔ یِتھ پٲٹھۍ ہٮ۪کو نہٕ زٕہٕنۍ ؤنِتھ عندی أخ۔ تیٚلہِ سُہ گژھِ غلط۔ لام ہیٚکہِ دۄنوٕنیَن سۭتۍ لٔگِتھ، چیٖزن سۭتۍ تہِ تہٕ رِشتہٕ دارن سۭتۍ۔ مگر یُس یہِ کُس چھُ؟ آ، تَتھ چھُ تھاوُن خیال۔ گوٚو، اَسہِ چھُ وۄنۍ بیٛاکھ پَرُن مع۔ اوٚتامَتھ کیٛاہ پوٚر اَسہِ؟ عند پوٚر نا؟ وۄنۍ چھُ پَرُن مع۔ یہِ تہِ چھُ ظرف۔ یِم دۄنوَے چھِ ظرف۔ سمجھ آوا؟ عند کیٛاہ گوٚو؟ کے پاس۔ مع کیٛاہ گوٚو؟ ساتھ۔ مع کیٛاہ گوٚو؟ ساتھ۔ ٹھیٖک چھا؟ اتھ توٚرا فِکرِ؟ فرق ترا فِکرِ؟ ہُہ تہِ چھُ ظرف، یہِ تہِ چھُ ظرف۔ عند گوٚو کے پاس، میرے پاس۔ بیٛاکھ گوٚو مع، کے ساتھ۔ کے ساتھ۔ وٕچھِو، اگر ونُن آسہِ، مثال، أسۍ ونو، یُس أمۍ ایگزامپل دِژمٕژ چھِ، خرج حامد، حامد نکلا۔ وۄنۍ زن آسہِ ونُن، حامد ہسا درٛاو خالدس سۭتۍ۔ انگریزی پٲٹھۍ ونو وِد، ونو نا وِد، یتھ أسۍ انگریزی پٲٹھۍ ونان چھِ، یہِ گوٚو سُے۔ تیٚلہِ گژھِ استعمال مع۔ خالِ، شاباش، یہِ کیٛاہ چھُ؟ ظرف۔ امہِ پتہٕ کیٛاہ یی تیٚلہِ؟ مضاف۔ توے چھُ یہِ موجوٗد۔ سینٹنس آوا سمجھ؟ خرج حامد مع خالد۔ حامد نکلا خالد کے ساتھ۔ وۄنۍ کیٛاہ ووٚن اَسہِ؟ مع کیٛاہ گوٚو؟ کے ساتھ۔ توٚرا فِکرِ؟ عند تہِ توٚرا فِکرِ؟ مع تہِ توٚرا فِکرِ؟ یِم چھِ تِم لفظ یِم قرآنس منٛز واریاہ استعمال گٔمٕتۍ چھِ۔ عند چھُ گوٚمُت واریاہن جاین استعمال، یہِ مع، یہِ تہِ چھُ گوٚمُت واریاہن جاین، یا فی یُس أسۍ حرف جر پران چھِ نا، یہِ چھُ گوٚمُت واریاہن جاین استعمال۔ بہٕ اوسُس اوترٕ تقریباً، یُس یہِ فی لفظ چھُ نا قرآنس منٛز، یہِ چھُ 6000 کھۄتہٕ زیادٕ لٹہِ گوٚمُت قرآنس منٛز استعمال، 6000 کھۄتہٕ زیادٕ لٹہِ۔ سمجھ آوا؟ مگر اتھ چھِ الگ الگ معنی۔ أکِس جایہِ آسہِ اتھ اکھ معنی، بیٚکِس جایہِ آسہِ اتھ بیٛاکھ معنی۔ یِمن حروف الجرن چھِ الگ الگ معنی۔ تہٕ وُنہِ چھِنہٕ اَسہِ گۄڈٕ اکھ معنی یاد، تہٕ أسۍ کتہِ وٕچھو زٕ ترٛےٚ معنی اَمِکۍ، ہاں؟ مگر انشاءاللہ تھٲرڈ بُک ییٚلہِ أسۍ پرو نا، تتھ منٛز چھُ اَسہِ اپ گریڈ گژھُن واریاہ، تتھ منٛز گژھِ یہِ سورُے چیٖز اَسہِ انشاءاللہ کلیئر۔ تھٲرڈ بُکس تام چھُ وُنہِ ٹایم واتنس۔ فی الحال کٔرِو تُہۍ یتھ محنت، ہاں؟ پٔکِو۔ گوٚو ناو مع، ہاں؟ عند اتھ گٔے أسۍ کلیئر۔ Now we'll use مع۔ شاباش، وٕچھِو۔ خرج حامد مع خالد۔ حامد نکلا خالد کے ساتھ۔ تۄہہِ چھِ پتہ اتھ کیٛاہ چھِ زیٖر یِوان لاسٹس؟ ظرف پتہٕ کیٛاہ چھِ یِوان؟ مضاف۔ شاباش۔ ذهب گیا، الطبیب ڈاکٹر گیا، مع المہندس انجینئر کے ساتھ۔ ہے سہل؟ شاباش۔ امہِ پتہٕ جلس المدرس، جلس معنی گوٚو بیٹھنا۔ استاد بیٹھا مع المدیر، پرنسپل کے ساتھ۔ من معک، نہ، یُتُے۔ من معک، معک تمہارے ساتھ کون ہے؟ من معک، تمہارے ساتھ کون ہے؟ یا علی، اے علی۔ گوٚو من معک یا علی، اے علی تمہارے ساتھ کون ہے؟ سُہ چھُ ونان معی، میرے ساتھ، زمیلی، میرا ساتھ۔ معہ، اس کے ساتھ، معہا، اس عورت کے ساتھ، معک، تمہارے ساتھ، معی، میرے ساتھ۔ سمجھ آوا؟ شاباش۔ آمنۃ، آمنہ، معہا، اس کے ساتھ، زوجہا، اس کا شوہر ہے۔ توٚرا فِکرِ؟ آمنۃ، آمنہ، معہا، اس کے ساتھ، زوجہا، اس کا شوہر ہے۔ یِم چھِ زٕ لفظ۔ معها زوجها۔ ناو کٔرِو اینالایز۔ معها، زوجها۔ What is مع and ہا؟ مع چھُ ظرف مکان۔ ٹھیٖک چھا؟ ہا کیٛاہ چھُ؟ ظرف پتہٕ کیٛاہ یِوان؟ مضاف الیہ۔ ظرف پتہٕ کیٛاہ یِوان؟ مضاف۔ گوٚو کلیئر؟ شاباش۔ گوٚو ہا، یہِ چھُ ضمیٖر، یہِ چھُ مضاف۔ زوجها۔ When the pronoun joins a noun, we get مضاف and مضاف۔ روٗل چھُ گوٚمُت مٔشِتھ۔ اس کو مت، مطلب، یہِ چھُنہٕ مٔشِتھ کرُن۔ زوجُ، زوجُ چھُ مضاف، ہا چھُ مضاف، اس کا شوہر۔ أسۍ کِتھ پٲٹھۍ چھِ پرزناوان مضاف، مضاف الیہ؟ تَتھ چھُ آسان گوٚمُت استعمال کا، کی تہٕ کے فی الحال، ہاں؟ زوجها، اس کا شوہر، زوجها۔ کلیئر؟ وۄنۍ توٚر اَسہِ فِکرِ، عند تہِ، بیٚیہِ توٚر اَسہِ مع تہِ۔ ژےٚ گٔیے مہران کلیئر؟ سہل چھا؟ آ، ژٕ اگر وَنکھ سہل چھُ، تیٚلہِ چھُ سہل۔ تِکیٛازِ ژےٚ چھُے گۄڈٕنِچ لٹہِ پَرُن، ہاں؟ کِنہٕ اَمہِ برونٛہہ چھُ پوٚرمُت؟ نہیں پڑھا ہے۔ پَکھ سا اَمہِ پتہٕ۔ شیٚیِم، خرج ابی من البیت، میرا باپ نکلا، من البیت، گھر سے۔ What is من البیت؟ جار مجرور۔ چھا؟ من چھنا حرف جر؟ شاباش۔ اَمہِ پتہٕ ونان، من خرج معه، اس کے ساتھ کون نکلا؟ خرج معه عمی، اس کے ساتھ میرا چاچا نکلا۔ مۄکلے سٔتِم ایگزرسایز، اَمہِ پتہٕ چھِ ٲٹھِم۔ بیتٌ، گھر، بیتک، تمہارا گھر، بیتہ، اس کا گھر، بیتها، اس عورت کا گھر، بیتی، میرا گھر۔ بیٚیہِ ییٚکیٛاہ یِم ژور۔ کۭتیٛاہ لٹہِ یِن یِم ژور؟ ہاں؟ شاباش۔ اَمہِ پتہٕ ابٌ، ابوک، ابوہ، ابوہا، ابی، اخٌ، اخوک، اخوہ، اخوہا، اخی۔ یہِ چھُ مےٚ تۄہہِ راتھ تہِ ہوومُت، وٕنکیٚنس ہاوٕ بہٕ بیٚیہِ تہِ۔ ٹھیٖک چھا؟ اتھ روٗلس چھِ أسۍ ونان اسماء الخمسہ۔ اسماء الخمسہ۔ اعراب اسماء الخمسہ۔ وٕنکیٚنس ونو ژھورُے اسماء الخمسہ۔ پانٛژھ ناوُن، یِمن چھِ ونان أسۍ فایو سپیشل ناوُنز۔ یِمن چھُ اعراب آسان ڈِفرنٹ۔ یِمن چھُ اعراب آسان ڈِفرنٹ۔ چھا ٹھیٖک؟ بہٕ ہاوٕ تۄہہِ ایگزامپل، یُس مےٚ راتھ ووٚن۔ فی الحال چھِ اتھ منٛز اَسہِ زٕے پرٕنۍ۔ کٔژ چھِ پرٕنۍ؟ اکھ چھِ اتھ منٛز ابٌ، بیٚیہِ چھِ اخٌ۔ فی الحال چھِ زٕے، بیٚیہِ ترٛےٚ چھِ، تِم وٕچھو نیکسٹ أسۍ انشاءاللہ برونٛٹھ کُن، تِم گژھن وارٕ وارٕ ایڈ۔ ابٌ تہٕ بیٚیہِ اخٌ۔ اَسہِ ووٚن ییٚلہِ یِم ایز مضاف چھِنہ یِوان، یِمن چھِ ایڈ گژھان واو، چاہے یِم مضاف آسنا اسمس سۭتۍ یا ضمیرس سۭتۍ۔ بہٕ ہاوٕ۔ ابو، یہِ چھا مضاف؟ یہِ کتھ سۭتۍ مضاف؟ اسمس سۭتۍ۔ بکر کیٛاہ چھُ؟ بکر چھُ أکِس شخصس ناو۔ ٹھیٖک چھا؟ ابو بکرٍ۔ چھا ٹھیٖک؟ اگر یہِ ضمیرس سۭتۍ تہِ آسہِ، تیٚلہِ تہِ یی اتھ واو۔ جیسے ابوک، تمہارا باپ۔ یِتھے پٲٹھۍ گژھِ لفظ اخٌ تہِ، ہاں؟ اخو بکرٍ۔ اخوک۔ سمجھ آوا؟ شاباش۔ اتھ چھِ گژھان پتہٕ کٲم، برونٛٹھ کُن ییٚلہِ اتھ اعراب چینج گژھان چھِ، اتھ چھِ بنان ابا بکرٍ۔ تۄہہِ آسہِ وٕچھمُت واریاہن جایَن لیکھِتھ کیٛاہ آسان؟ ابا بکرٍ۔ بیٚیہِ آسہِ لیکھِتھ ابی بکرٍ۔ مگر یہِ چھُنہٕ اَسہِ وٕنہِ پَرُن کِہیٖنۍ، یہِ کیٛازِ بَنیو ابا، یہِ کیٛازِ بَنیو ابی۔ فی الحال چھِ أسۍ اَکُے ہیوٗ وٕچھان، کُس؟ ابو۔ تھووا یاد؟ شاباش۔ برونٛٹھ کُن گژھِ۔ اَکہِ دۄہ پرٛژھُکھ أکِس، تٔمۍ دوٚپ، یِم ہسا چھِ ترٛےٚ الگ الگ نفر۔ کیٛاہ دوٚپُن؟ یِم ہسا چھِ ترٛےٚ، ابو بکر چھِ الگ، ابا بکر چھِ الگ، تہٕ ابی بکر چھِ۔ ییٚلہِ یہِ ژھوٚرُے یی نا وننہٕ، تۄہہِ آسہِ وُچھمُت، ییٚلہِ ژھوٚرُے یی وننہٕ، یہِ یی وننہٕ ہمیشہِ ابو بکر۔ ییٚلہِ ژھوٚرُے یی نا وننہٕ، یہِ کیٛاہ یی وننہٕ؟ یہِ یی ابو بکر۔ تۄہہِ آسن أڑۍ وُچھمٕتۍ، تِم چھِ ونان ابا بکر۔ ہے، ہُٹمُٹ کپٲرۍ ووٚنو اتھ ابا بکر؟ یہِ چھِ برونٛٹھ کُن ننہِ اَسہِ، یہِ کِتھ پٲٹھۍ چھُ ابا بکر بنان۔ تیٚلہِ، مگر ییٚلہِ یہِ ژھوٚرُے یی نا وننہٕ، ییٚلہِ اسم پننِس حالتس منٛز آسہِ ژھوٚرُے، سُہ کیٛاہ آسان؟ مرفوع۔ گوٚو، مرفوع حالتس منٛز یی وننہٕ ابو، ژھوٚرُے یی نہٕ یہِ وننہٕ ابا بکر۔ سُہ گژھِ تہِ غلط۔ تھووا یاد؟ شاباش۔ وۄنۍ چھُنہٕ ہُٹمُٹ آسان وَنُن ابا بکر، مگر لیکھِتھ آسہِ کُنہِ جایہِ، تَتھ آسہِ وجہ، مگر وُنہِ چھُنہٕ سُہ وجہ اَسہِ پَرُن۔ گوٚو، اَسہِ ووٚن، یِم ہسا چھِ اسماء الخمسہ، پانٛژھ ناوُن۔ ہاں، ییٚلہِ یِم ایز مضاف یِوان چھِ، یِمن چھِ واو گژھان ایڈ۔ یِمن کیٛاہ چھِ گژھان ایڈ؟ واو۔ چاہے یِم مضاف اسمس کُن آسن، تَتَتھ تہِ یی واو، جیسے ابو بکرٍ۔ چاہے اَتھ سۭتۍ ضمیٖر رٔلِتھ یِم پتہٕ مضاف، مضاف الیہ بنن، تیٚلہِ تہِ، جیسے ابوک، ابوہ۔ ٹھیٖک چھا؟ یِم چھِ پانٛژھ۔ اتھ برعکس زن آسہِ بدلن، جیسے قلمٌ، تتھ منٛز گژھِ نہٕ واو ایڈ، تتھ ونو سیوٚد قلمک، قلموک ونو نہٕ۔ ٹھیٖک چھا؟ یِم چھِ پانٛژے۔ فی الحال پٔرۍ اَسہِ امہِ منٛز زٕ۔ گوٚو، یہِ گوٚو کلیئر، ہاں؟ تَلہٕ سا، امہِ چہِ ایگزرسائز پٔرِو۔ أبي وأمي في البيت، میرا باپ اور میری ماں گھر میں ہے۔ دوٚیِم، أين أبوك يا حامد؟ اے حامد، تمہارا باپ کہاں ہے؟ سُہ کیٛاہ وَنان؟ ذهب إلى السوق، وہ بازار تک گیا۔ أأخوك طبيب؟ کیا تمہارا باپ ڈاکٹر ہے؟ لا، هو مدرس، نہیں، وہ استاد ہے۔ زينب في الرياض، زینب ریاض میں ہے۔ Riyadh is the capital of Saudi Arabia. Yes. أخوها في الطائف، اس کا باپ طائف میں ہے۔ وأبوها، أخوها، اس کا بھائی۔ وأبوها في المدينة المنورة، اور اس کا باپ مدینہ منورہ میں ہے۔ پوٗنٛژِم، هذا الطالب أبوه وزير، یہ طالب علم، أبوه وزير، اس کا باپ منسٹر ہے۔ وأخوه تاجر كبير، اور اس کا بھائی بڑا تاجر ہے۔ ؤنِو سا، تاجر كبير کیٛاہ چھِ؟ موصوف صفت۔ شاباش۔ لاسٹ ایگزرسائز چھِ اتھ شیٚیِم اپارِ۔ ذهب أخي إلى المدرسة، میرا بھائی سکول تک گیا۔ وذهب أبي إلى الجامعة، اور میرا باپ یونیورسٹی تک گیا۔ گوٚو، اتھ منٛز آو اَسہِ لفظ ہیٚچھناونہٕ کُس؟ أبٌ تہٕ أخٌ۔ When they are مضاف، ییٚمہِ ساتہٕ یِم مضاف آسان چھِ، یِمن چھِ گژھان ایڈ کیٛاہ؟ واو۔ تھووا یاد؟ نٔیِم ایگزرسائز پٔرِو۔ محمد، خالد، حامد، عباس، محمود۔ بٔنِم پٔرِو۔ حمزة، طلحة، أسامة، معاوية، عكرمة۔ کیٛاہ توٚر فِکرِ؟ مردن ہٕنٛدٮ۪ن ناون چھِ یِوان لاسٹس تنوین، زٕ پیش، مگر مردن ہٕنٛدۍ تِم ناو یِمن لاسٹس گول تا یِوان چھُ، تِمن چھنہٕ تنوین یِوان، تِمن کیٛاہ چھُ یِوان؟ اَکُے پیش۔ تھووا یاد؟ زنٮ۪ن ہٕنٛدۍ سٲری ناو، تِمن چھِ سارنٕے یِوان لاسٹس اَکُے پیش۔ مگر مردن ہٕنٛدٮ۪ن ناون ٲسۍ یِوان کٔژ پیش؟ زٕ پیش۔ مگر مردن ہٕنٛدۍ تِم ناو یِمن وۄنۍ لاسٹس گول تا چھُ، تِمن چھِ یِوان زنٮ۪ن ہٕنٛدٮ۪ن ناون ہٕنٛدۍ پٲٹھۍ۔ یہِ توٚرا روٗل فِکرِ؟ آ، یہِ گوٚو ایڈ تتھ منٛز۔ اگر یہِ روٗل اَسہِ سمجھ آو، کیٛاہ اوس روٗل؟ مردوں کے نام، یِمن لاسٹس یِوان آسہِ گول تا، تتھ چھِ زنٮ۪ن ہٕنٛدۍ ناو پٲٹھۍ یِوان لاسٹس اَکُے پیش۔ اگر یہِ روٗل فِکرِ توٚر، بٔنِم چھِ وۄنۍ خلط کٔرِتھ، ہاں؟ تَلہٕ سا پٔرِو۔ خالد، حمزة، عمار، أنس، معاوية، حامد، أسامة، عكرمة۔ عکرمہ کٔمِس اوس ناو؟ ابو جہل سٕنٛدِس نیٚچوِس، مگر سُہ اوس پانہٕ صحابی، عکرمہ رضی اللہ تعالیٰ عنہ۔ عباس، محمد، طلحة۔ ٹھیٖک؟ سہل روٗل۔ سبق مۄکلیو۔ الکلمات الجدیدہ۔ کیٛاہ آیہِ یتھ منٛز نٔے لفظ؟ الزمیل، ساتھی۔ الزوج، شوہر۔ واحد، ایک۔ فتى۔ راتھ ووٚن اَسہِ یِتھ پٲٹھۍ۔ راتھ ووٚن اَسہِ یِتھ پٲٹھۍ، الفتى۔ اَتھ چھُنہ تیٚلہِ اَکُے لاسٹس؟ شاباش۔ وۄنۍ زَن ژَٹو اَتھ الف لام، تیٚلہِ یِن اَتھ برابر زٕ، فتن۔ یہِ چھُ مرفوع۔ یہِ کیٛاہ چھُ؟ مرفوع۔ تھووا یاد؟ یہِ چھُنہٕ منصوٗب۔ ییٚلہِ تُہۍ اَتھ لاسٹس زٕ زبرٕ وٕچھِو، تُہۍ دٔپِو یہِ چھُ منصوٗب۔ نہ، یہِ چھُ اصلی یا چھُنہ، یا نہٕ کِہیٖنۍ، الف۔ تَتھ پٮ۪ٹھ ووٚن نہ اَسہِ، نہ چھُ تَتھ پٮ۪ٹھ کیٛاہ یِوان؟ زبرٕے، نہ چھُ یِوان زیرٕے، نہ چھُ یِوان پیش۔ چاہے الف لازمہ ٲسۍتن یا الف مقصوٗرہ ٲسۍتن، تَتھ چھُنہٕ یِوان کٕہٕنۍ تہِ چیٖز۔ گوٚو یہِ چھُ اصلی مرفوع۔ کیٛاہ چھُ؟ تھاوُن یاد۔ گوٚو فتن کیٛاہ گوٚو؟ نوجوان لڑکا۔ فتن کیٛاہ گوٚو؟ اَمہِ پتہٕ چھِ مع، مع چھِ ظرف۔ یہِ کیٛاہ وٕنی اوس أسۍ پران، ہاں؟ کے ساتھ، وِد۔ شاباش۔ اَمہِ پتہٕ الطفل۔ الطفل کیٛاہ گوٚو؟ بچہ۔ شُر، ہا؟ کٲشِر پٲٹھۍ۔ ییٚمِس شُر چھِ نا وَنان أسۍ، لۄکُٹ شُر، تٔمِس چھِ وَنان عربی پٲٹھۍ الطفل۔ الکویت، کویت۔ اللغۃ، زبان، لینگویج، ہاں؟ شاباش۔ یِتھ پٲٹھۍ مۄکلیو سبق؟ آ۔ 10 سبق مۄکلٲے اَسہِ۔ کۭتیٛاہ؟ آ، یہِ چھُ بوٚڑ ایچیومنٹ، اَسہِ مۄکلٲے 10 سبق۔ چلو، ییٖژاہن چھِ آز کٲفی۔ هذا وصلى الله على نبينا محمد، والسلام عليكم ورحمة الله وبركاته.